السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ اقبال مفتی دیوبندی۔ أمۍ کجہِ لیٚکہٕ، أمۍ کٔر زبان درٲزی امام احمد رضا خان فاضلی بریلی رحمۃ اللہ علیہس۔ واریاہ زبان درٲزی کٔر أمۍ۔ اگر أمۍ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضلی بریلی رحمۃ اللہ علیہ، أمِس آیہِ پنٕنۍ مُریٖد، پنٕنۍ دوس آیس، حضرت، اَسہِ دِیِو اجازت، ژےٚ خلاف حض چھِ ونان، زبان درٲزی کران، لیٚکہٕ حض چھِ کڑان یِمے دیوبندی، اَسہِ دِیِو تُہۍ اجازت، یِم مارُکھ أسۍ، یِم کرُکھ أسۍ قتل۔ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضل بریلی رحمۃ اللہ علیہ، أمۍ فرمانُکھ، ہو، یِم مہ کٔرِوکھ تُہۍ قتل۔ ووٚنُس، کیٛازِ حض؟ یِم تھٲیِکھ اَمہِ موٗجوٗب، کیونکہ یِم چھِ ییٖتِس کالس مےٚ کُن لگان، شُکر خۄدایس کُن، ییٖتِس کالس چھِ نبی کائنات صلی اللہ علیہ وسلمس کُن لگان کینٛہہ، یِم چھِ تٔمۍ سٕنٛدۍ نتہٕ بربل آسان ونان۔ شُکر خۄدایس کُن، ییٖتِس ٹایمس لٔگۍ یِم مےٚ کُن۔ بہٕ وَنہٕ قیامتہٕ دۄہ نبی کائنات صلی اللہ علیہ وسلمس، توتہِ حض لٔگۍ یِم، فخر چھُس بہٕ کران، یِم حض لٔگۍ لیٚکُن کُن، یِم حض لٔگۍ بربلن اتھ ٹایمس مےٚ کُن۔ یہِ چھُ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضل بریلی رحمۃ اللہ علیہ۔ یِمن ہٕنٛز کٲمٕے چھِ عاشقِ رسولن یِم لیٚکہٕ کڑنہِ، زبان درٲزی کرٕنۍ۔ اقبال قاسمی، ییٚمہِ ساتہٕ ژٕ میٖڈیاہس پٮ۪ٹھ یِوان چھُکھ نا، خدا حاضر نٲظر چھُ حقیٖقت۔ نبی کائنات صلی اللہ علیہ وسلم فرمو، صفٲیی چھِ نصفِ ایمان، ژےٚ چھے نہٕ سۄ صفٲیی۔ یہِ گوٚو ژٕ میٖڈیا برٛونٛہہ کُن چھُ یِوان ژٕ بِنا صفٲیی۔ نبی کائنات فرمو، صفٲیی چھِ نصفِ ایمان۔ ژٕ کر تو پانسٕے کُن قیاس، پانسٕے رویس وٕچھ تہٕ ژٕ، پننِسٕے شکل وٕچھ تہٕ ژٕ۔ ژٕ چھُکھ اَمہِ نعمتہٕ نِش محروٗم۔ یُس انسان صفٲیی تل محروٗم آسہِ۔ نبی کائنات فرمونَے، صفٲیی چھِ نصفِ ایمان، ژٕ چھُکھ اَمہِ ایمان تل محروٗم۔ گوٚو، ییٚلہِ یُس اَمہِ چیٖز تل محروٗم آسہِ، سُہ چھُ نبی سٕنٛز شفاعت تل تہِ محروٗم، سُہ چھُ خۄداے سٕنٛز رحمت تل تہِ محروٗم۔ تٔمۍ سٕنٛز نسبت چھِ کٔمِس؟ ابو جہل تہٕ ابو لہبس سۭتۍ۔ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضل بریلی رحمۃ اللہ علیہ، ییٚمہِ ساتہٕ ییٚمہِ فٲنی دُنیا نِش رخصت کوٚر، تٕہنٛدۍ پیٖرن اشرف علوی تھانوین کٔر ترٛٮ۪ن دۄہن چھُٹی۔ أمِس آیہِ پنٕنۍ طٲلب، أمِس آیہِ پنٕنۍ مُریٖد، ووٚنُس، حضرت، ترٛٮ۪ن دۄہن کیٛازِ کٔرٕتھ چھُٹی؟ ووٚنُس، نہ، تعزیت حض چھِ یِتھ پٲٹھۍ کرُن۔ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضل بریلی رحمۃ اللہ علیہ، أمۍ کوٚر ییٚمہِ فٲنی دُنیا نِش رخصت۔ اَمے موٗجوٗب کٔر اَسہِ ترٛٮ۪ن دۄہن ادارس پننِس چھُٹی، پننِس دارالعلومس چھُٹی۔ ووٚنُس، حضرت، یہِ سون دُشمن چھُ، تُہۍ وٕچھِو کٔمِس چھِ یِم دُشمن ونان، عاشقِ رسولس۔ ووٚنُکھ، ہو، تۄہہِ نہ چھو نہٕ پَے کینٛہہ، اعلیٰ حضرت عظیم البرکت مجدد ملت کوٗتاہ بوٚڑ بار عٲلِم اوس۔ ووٚنُس، اَسہِ حض چھِ پَے یہِ کوٗتاہ بوٚڑ بار عٲلِم اوس۔ أمۍ حض تۄہہِ حُکمِ کُفر دیُتنو۔ ووٚنُس، حقیٖقت چھِ، أمۍ دیُت مےٚ حُکمِ کُفر۔ اگر نہٕ أمۍ مےٚ حُکمِ کُفر دِژے، أمِس رَٹے رۄبِ کائنات، وَنٮ۪س، اگر ہُہ حُکمِ کُفرس قٲبِل اوس، أمِس کیٛازِ دیُتُن ژےٚ حُکمِ کُفر؟ یہِ حض چھِ حقیٖقت۔ اعلیٰ حضرت عظیم البرکت مجدد ملت الشاہ امام احمد رضا خان فاضل بریلی پتہٕ چھِ لیکھان 135، 136 کتاب لیکھان عشقِ رسولس پٮ۪ٹھ۔ اشرف علوی تھانوی صٲب فرماوان پننٮ۪ن طالب علمن، یِم ادارس منٛز پران چھِ، وۄنۍ تۄہہِ نہ چھو نہٕ پَے کینٛہہ، اعلیٰ حضرتس کوتاہ علم اوس۔ أمۍ پھیلو اَکُے حصہٕ، ترٛےٚ حصہٕ نِوُن سۭتۍ۔ بس مےٚ نہ چھُنہٕ کُنیُکُے غم، مےٚ چھِ تِمن ترٛٮ۪ن حصن ہُنٛد چھُم پھیران۔ یہِ ترٛےٚ حصہٕ اگر ییٚتہِ پھیلومُت آسہِ، ییٚتہِ کوتاہ ہُرٮ۪ر آسہِ محبتس منٛز گوٚمُت۔ اَکُے حصہ پھیلو تٔمۍ، ترٛےٚ حصہ نی اعلیٰ حضرتن پانس سۭتۍ۔ اَمے چیٖزُک چھُم غم۔ تِمن ترٛٮ۪ن حصن ہُنٛد چھُم پھیران۔ یُس پتہٕ سُدیاو سُہ، سُہ تہِ اوس بربل آسان ونان نبی کائنات سٕنٛز واریاہ کتابن منٛز، ترجمس منٛز تہِ۔ ہاں، مگر اکھ چیٖز، 136 کتاب یا 135 کتاب لیچھِ تٔمۍ اعلیٰ حضرتس پتہٕ۔ کیٛاہ چھِنہ تِم 136 یا 135 کِتاب عشقِ رسول چھِ پَرِمَژٕ کینٛہہ؟ ژٕ چھُکھ سُے ابو لہب سُنٛد لڑکہٕ، ییٚمۍ نبی کائنات صلی اللہ علیہ وسلم خلاف کورِ لٮ۪کہٕ کجہِ، نبی کائنات صلی اللہ علیہ وسلم لٮ۪کہٕ کجہِ بربل ووٚنُن اور پتہٕ آو جنگلہٕ منٛز سٕہہ نیرِتھ اور پتہٕ روٚٹنَس چوٗنٛٹھ۔ یِتھے پٲٹھۍ چھِ ژےٚ خطرٕ، از ژےٚ وٲتی سُہ بٮ۪مٲرۍ، ژےٚ وٲتی سُہ بٮ۪مٲرۍ، ژےٚ تُلن وول آسہِ نہٕ کٕہٕنۍ، کیونکہ ییٚلہِ نہٕ ژےٚ صفٲیی ٲسی، ژےٚ چھُے پننُے گۄڈٕ ملیریا ووٚتھمُت۔ گۄڈٕ کر یہِ مَس سیوٚد، بُتھ کر سیوٚد، پلو پۄشاک لاگ، أتی اَمہِ میٖڈیا۔ نتہٕ چھِ یہِ یِمنٕے اعلیٰ حضرتس خلاف شخصیت چھِ، أمِس خلاف بربل ونان، نتہٕ چھِ خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن آسان کنٹِنیو بربل ونان، نتہٕ چھِ أمِس نبی کائنات صلی اللہ علیہ وسلمس خلاف بدلہٕ کیٛاہ تام عقیدہ، صحابن خلاف کیٛاہ تام، نتہٕ چھِ تَمے موٗجوٗب أمِس رویہِ سیاہی گٔمٕژ۔ بہرحال، یہِ اَسہِ چھِ أمِس اکھ تھپیر اکھ یہِ ویٖڈیو کلپ۔ بہرحال، بارِ دُبارٕ کرِ نہٕ مےٚ باسان یہِ اَمہِ آیہِ غلطی کینٛہہ۔ بس کٔرِو نٔیِس ویٖڈیوس تام انتظار۔ السلام علیکم۔